ہاے میٛانہِ خۄداے۔ گۄڈٕنِچ لَٹہِ رووُم سامان تٔمِس خۄجہِ صٲبُن، تہٕ آز رووُم بیٚیہِ۔ نِندرِ زۄلہٕ پیٚیَم ییٚتھَس، سامانٕے چھُ غٲب گوٚمُت۔ بہٕ چھُس دَپان، میٛانہِ خۄداے، میون یہِ قٕسمت کیٛاہ چھُ؟ بہٕ چھُسا یوٗتاہ خراب، یوٗتاہ گۄناہ گار، کہِ میٛانہِ دٔسۍ چھَنہٕ ہٮ۪کان کانٛہہ سیوٚد کٲم تہِ سَپدِتھ؟ نسا، نہ، نہ، بہٕ کیٛاہ جواب دِمہٕ وۄنۍ تٔمِس؟ بہٕ گژھٕ نہٕ وۄنۍ تور کِہیٖنۍ تہِ۔ مےٚ باسان، بہٕ دَپہٕ ہا یَپٲری گَرٕ۔ بہٕ ژَلہٕ یَپٲری گَرٕ، کیٛازِکہِ بہٕ ہٮ۪کہٕ نہٕ تٔمِس وۄنۍ بُتھ دِتھ ٹوٹل تہِ کِہیٖنۍ۔ کیٛاہ حظ خٲرٕے چھِ حظ؟ تُہۍ ہے کٲم ژھانٛڈنہِ گٔیو۔ تۄہہِ نہ حظ تَتہِ پٮ۪ٹھ کینٛہہ پونٛسَے سوٗزِوٕ نہٕ گَرٕ کُن۔ خٲرٕے چھا؟ آز تہِ آیوٕ تہٕ آیوٕ ژھٔری۔ یِمَے شُرۍ فاقَے چھِ، یِمو نَے تَتہِ پٮ۪ٹھ کھیوٚو وَلہ کِہیٖنۍ تہِ۔ سون اوس وۄنۍ سہلٕے، مگر یِمَے فاقَے مَران، یِمَے فاقَے مَران وَلہ۔ کیٛاہ دٔلیٖل؟ تُہۍ کیٛازِ یِہوٚے مایوٗس ہیوٗ؟ خٲرٕے چھا؟ پونٛسہٕ کَتہِ تھٲیِو تۄہہِ؟ أنِو نہ اورٕ کِہیٖنۍ تہِ، تَنخواہ مِلیووٕ نہ کِہیٖنۍ نہٕ۔ کیٛاہ حظ وَنو، مےٚ حظ مِلیے کٲم أکِس جایہِ، دِژٕم أکۍ نیک نفرَن کٲم۔ مگر دٔلیٖل گٔے یِتھ کٲٹھۍ زِ تٔمۍ حظ سوٗزُس بہٕ دۄیہِ لَٹہِ بیٚیِس جایہِ سامان اَننہِ۔ مگر مےٚ حظ ٲس اَڑٕ وَتے، بہٕ اوسُس تھَکھ کَڑنہِ بیٚہوان تہٕ مےٚ ٲس پٮ۪وان نِندٕر۔ مےٚ حظ ٲس پٮ۪وان نِندٕر۔ ییٚلہِ بہٕ أچھ اوسُس کھولان، تَتہِ نہ حظ اوس آسان سامان ٹوٹل تہِ کِہیٖنۍ۔ آز تہِ حظ گوٚو تی مےٚ سۭتۍ، مگر مےٚ نہ حظ زیوٗن وۄنۍ مُنٲسِب کہِ تٔمِس بُتھ ہاوُن کِہیٖنۍ، بہٕ نہ حظ ہٮ۪کہٕ ہا نہٕ تٔمِس بُتھ ہٲوِتھ ٹوٹل تہِ کِہیٖنۍ۔ بہٕ حظ آوُس سیوٚدُے یور ژٔلِتھ، بہٕ حظ آوُس سیوٚدُے گَرٕ ژٔلِتھ۔ یِہوٚے چھِ حظ کَتھ؟ اَدٕ تُہۍ کیٛازِ چھِو غم بَران تہٕ تُہۍ کیٛازِ چھِو ٹٮ۪نشَن ہٮ۪وان؟ اللہ تعالیٰ یہِ زانان چھُ، تَتھ کُس زانہِ؟ سُہ ہیٚکہِ نہٕ کٕہٕنۍ تہِ زٲنِتھ۔ اللہ تعالیٰ سٕنٛدِس اَتھَس منٛز چھِ سٲلِم حکوٗمت تہٕ سٲلِم کاینات۔ تُہۍ تھٲیِو تٔمِس پٮ۪ٹھ بھروسہٕ، بَس۔ تُہۍ کٔرِو محنتہِ سان کٲم، ایٖماندٲری سان کٔرِو تُہۍ کٲم۔ اِنشاء اللہ آسہِ تُہٕنٛدِس نصیٖبَس منٛز رُتُے لیکھِتھ۔ بوٗزوا؟ یہِ گژھان چھُ، سُہ چھُ گژھان اَچھٲیی ہِنٛدِ خٲطرٕ۔ تُہۍ مہ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ تُہۍ مٲنِو میٛٲنۍ کَتھ۔ تُہۍ گٔژھِو واپَس تٔمِس دُکاندارَس نِش۔ تُہۍ بِہِو تٔتی، أسۍ نہ حظ کھٮ۪مو کِہیٖنۍ تہِ، أسۍ حظ دِمو فاقَے۔ مگر تُہۍ وٲلِو تُہُنٛد سُہ قرضہٕ نکھٕ۔ مہ ہیٚیِو ٹٮ۪نشَن، مہ ہیٚیِو ٹٮ۪نشَن، بہٕ چھُسو تۄہہِ، یوٚتام بہٕ زِندٕ چھَس، بہٕ چھَس توٚتام تۄہہِ سۭتۍ۔ اہن حظ، پوٚز حظ ووٚنوٕ تۄہہِ۔ بہٕ حظ گژھٕ، مےٚ باسان، واپسٕے وۄنۍ تور صُبنَس۔ وۄنۍ کَرٕ بہٕ راتَس آرام، بہٕ گژھٕ صُبنَس وۄنۍ واپسٕے تٔمِس نِش۔ ہو، اَڈٕ ژَٹیا، پَکھ یوٗرۍ، کَتھا وَنَے۔ گۄڈٕ وَن تہٕ مےٚ کَتھ اَکھ، ژٕ کوٚت درٛاوُکھ؟ پھاسہِ چھی گژھُن اورٕ، گِنٛدان گِنٛدان کوٚت درٛاوُکھ؟ گۄڈٕ بوز میٛٲنۍ کَتھ۔ مولَے کالہٕ آیو، تٔمۍ کیٛاہ اوٚننو؟ مےٚ باسان، تٔمۍ آسِوٕ تۄہہِ خزانہٕ اوٚنمُت اورٕ۔ تُہۍ چھِوس عٲش کران۔ مےٚ وَن ژھۄپہٕ کٔرِتھ، کیٛاہ کیٛاہ اوٚننَے؟ بوزتھا؟ ہتے آنٹی، تٔمۍ نَے اوٚن کِہیٖنۍ۔ اوٚبَس ہے گوٚمُت نۄقصانٕے۔ تٔمِس ہے اوس کٲم چلان أکِس جایہِ تہٕ تٔمِس ہے گوٚمُت نۄقصانٕے۔ دۄیہِ لَٹہِ چھُ تٔمِس سامان روومُت، تٔمِس دُکاندار سُنٛد، تٔمۍ نَے اوٚن کِہیٖنۍ۔ تٔمِس ہے یورکُے گوٚمُت نۄقصان۔ تَتہِ پٮ۪ٹھ نَے سوزان رۄپیہِ 10 تہِ گَرٕ کِہیٖنۍ۔ بوٗزتھا؟ ہے، گوٚو یہِ چھا کَتھ؟ واریاہ دِل گوٚو مےٚ شاد یہِ بوٗزِتھ۔ سٮ۪ٹھاہ خوشی مِلیٲیِم۔ سلیٖمَے، یِتھَے کٲٹھۍ کَرٕ بہٕ دُعا، تۄہہِ گوٚژھوٕ یِتھَے کٲٹھۍ سوٗر گژھُن اَتھ خاندانَس۔ مےٚ مِلے أنٛدرٕ خوشی۔ خوشی مِلییَم زِ أمِس چٲنِس خاندارَس گوٚو نۄقصان تہٕ تۄہہِ ہیٚکوکھ نہٕ یِمَن شُرٮ۪ن کِہیٖنۍ تہِ دِتھ۔ تۄہہِ ہیٚکوکھ نہٕ یِم پٲلِتھ تہِ کِہیٖنۍ نہٕ، بوٗزوا؟ یُتھ وَر کَرو بہٕ تۄہہِ اَتھ گَرَس۔ یاد تھٲیزیو میٛٲنۍ کَتھ، بیٚیہِ سوزِ ہا نا خاندار ژٕ، خاندار سوزِ ہا نا کٲم کَرنہِ شہر۔ ہا؟ ہتا یارٕ، ییٖتیٛاہ دۄہ تہِ گُزرے، مگر چون سُہ قرضہٕ ووت نہٕ وٕنہِ تہِ نکھٕ کِہیٖنۍ۔ مگر بہٕ حظ چھُس سونٛچان کہِ ژٕ چھُکھ سٮ۪ٹھاہ محنت کران۔ چٲنۍ یہِ محنت کھٔژ مےٚ سٮ۪ٹھاہ پسنٛد، واللہ۔ مگر بہٕ چھُس دَپان، ژےٚ چھُے گرِ عیال۔ اہنہٕ، اگر ژٕ سٲلِم پونٛسہٕ یِم ژٕ زینان چھُکھ دۄہَس ییٖتَس کٲم کٔرِتھ، تِم میٛٲنۍ مےٚ دِکھ تِم واپس، میونُے قرضہٕ نکھٕ والنَس منٛز لاگَکھ، تہٕ شُرۍ کیٛاہ کھیٛاناوہَکھ؟ ژٕ کر کٲم، ژٕ دِ یہِ ژٕ زینان آسَکھ، تَمیُک 90% دِ ژٕ یوٗرۍ، باقٕے سوز ژٕ گرٕ کُن، بوٗزتھا؟ تَمہِ سۭتۍ چٲنۍ گرِکۍ تہِ روزَن تھوڑا بہت ٹھیٖک تہٕ چون قرضہٕ تہِ وَسہِ جلدی نکھٕ، بوٗزتھا؟ پَتہٕ تہِ کر وَسہِ سُہ چون قرضہٕ نکھٕ۔ بیٚیہِ کر کٲم، وۄنۍ گژھ ژٕ آز واپس سامان اَننہِ، مگر شۄنٛگۍ زِ نہٕ ٹوٹل تہِ کِہیٖنۍ۔ تٔتھۍ جایہِ چھُے گژھُن، تٔتھۍ جایہِ چھُے ژےٚ برابر گژھُن، سُے چھُے ایڈرَس۔ مگر شۄنٛگُن چھُے نہٕ ژےٚ أڑ رَژھ تہِ کِہیٖنۍ۔ خیال چھُے تھاوُن، سامانَس چھُے خیال تھاوُن، بوٗزتھا؟ تِتھ کٲٹھۍ نَنی ژےٚ یہِ ژوٗر تہِ کُس چھُ کران، بوٗزتھا؟ تُل، یہِ کیٛاہ چھے یہِ رَز تہٕ نیر، وۄتھ، جلدی پہمتھ ییٖزِ اورٕ واپس۔ ہاے میانہِ خۄداے، بہٕ چھُسا یوٗتاہ گۄناہ گار کہِ مےٚ سۭتۍ چھُ دۄہَے گژھان یی؟ ہنٛگہٕ منٛگہٕ چھَم پٮ۪وان نیٚنٛدٕر ییٚتٮ۪س۔ میانہِ خۄدایہِ، کَرٕ کیٛاہ بہٕ؟ آز ترٛیٚیِمہِ لَٹہِ تہِ، ترٛیٚیِمہِ لَٹہِ تہِ گوٚو آز مےٚ سۭتۍ یی۔ میانہِ خۄدایا، بہٕ چھُسا یوٗتاہ گۄناہ گار؟ گوٚبُر، ژٕ کیٛازِ چھُکھ وَدان؟ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ چھُکھ زورو قطار وَدان؟ خٲرٕے چھا؟ ژےٚ چھُتھ پَنُن سٲلِم ریش بٔڈرومُت اَمہِ اوٚش پھیریو سۭتۍ۔ خٲرٕے چھا؟ کیٛاہ دٔلیٖل؟ جناب، اگر حظ خٲرٕے آسہِ ہا، تہٕ بہٕ کیٛازِ وَدٕ ہا یِتھ کٲٹھۍ؟ بہٕ حظ ییٚلہِ تہِ ییٚلہِ تہِ مٲلکہٕ سُنٛد سامان چھُس واتناوان نِصف منزلَس تہٕ یوٚتَس وٲتِتھ چھَم نِندٕر پھٮ۪وان۔ بہٕ چھُس یوٚتَس واتان تہٕ مےٚ چھِ یِہوٚے نِندٕر کھسان تہٕ میون سامان چھُکھ آسان نیوٗمُت ژوٗرٕ۔ بہٕ چھُس ہُشار گژھان، سامان نہ حظ آسان ییٚتَس ٹوٹل تہِ کِہیٖنۍ۔ بہٕ حظ گوٚوُس پریشان، مےٚ حظ چھُ گرِ عیال تہِ فاقے۔ مےٚ نہ حظ فِکرے تران کرٕ کیٛاہ۔ اچھا، تہٕ گوٚو یہِ چھِ کَتھ۔ مہ سا ہےٚ ٹٮ۪نشن ژٕ کِہیٖنۍ۔ ژٕ مہ ہےٚ بِلکُل تہِ ٹٮ۪نشن کِہیٖنۍ۔ بوز میٛٲنۍ کَتھ دھیانہٕ سان۔ بہٕ دِمَے وٲر اَکھ، کتریو وٲر۔ مگر یہِ چھے ژےٚ تُلٕنۍ تہٕ یہِ چھے ژےٚ سیوٚدُے نِنۍ گرٕ۔ بوٗزتھا؟ کُنُے جایہِ چھُے نہٕ ژےٚ گژھُن۔ شام ییٚلہِ گژھِ، ییٚلہِ اَنہِ گوٚٹ واتہِ تہٕ خانٛدارِنۍ تُلۍزٮ۪ن سۭتۍ تہٕ أکِس اَنہِ گٔٹۍ کمرَس منٛز أژۍزیو۔ بوٗزوا؟ دارِ دروازٕ بنٛد کٔرِتھ أژۍزیو اَنہِ گٔٹۍ کمرَس منٛز تہٕ یَتھ وارِ تُلۍزیو ٹھانٛڈ تھوٚد۔ بوٗزتھا؟ بوٗزتھا؟ میٛٲنۍ کَتھ بوٗزِ غورٕ سان۔ چلو، رَٹھ ژٕ یہِ وٲر، بہٕ چھُسے ژےٚ یہِ حوالہٕ کران۔ تہٕ نیر سیوٚدُے، نیر سیوٚدُے رۄبَس حوالہٕ، گرٕ کُنُے گٔژھۍ، بیٚیہِ گٔژھۍ نہٕ ٹوٹل تہِ کُنُے۔